السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. قال الله تعالى: ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم. حکمت قرآن کِس یتھ 34مِس قسطس اندر کرو سورۃ البقرہ کِس آیت نمبر 120 منٛز وارد اتھ جملس متعلق کتھ، یُس زن گُزریو۔ امیُک لفظی ترجمہٕ چھُ، ولن ترضى، بیٚیہِ گژھن نہٕ ہرگز تہِ راضی، عنك، تۄہہِ نِشن، اليهود ولا النصارى، نہ یہود تہٕ نہ نصارى، حتى تتبع ملتهم، یوٚتام نہٕ تُہۍ تِہنٛدِس ملتس تہٕ تِہنٛدِس طریٖقس پیروی کٔرِو۔ آیت کریمہ کہِ امہِ جامع حصُک مفہوم بہتر اندازس منٛز سمجھن خٲطرٕ چھُ لازم کہِ یہِ آیت کریمہ یی مکمل پٲٹھۍ سمجھن۔ یتھ منٛز اللہ تعالیٰ فرماوان رسول اکرم صلی اللہ علیہ وسلمن مخاطب کٔرِتھ کہِ یہود و نصاران ہُنٛد یُس زن تۄہہِ سۭتۍ معاملہٕ چھُ، تتھ اندر چھِ تِہُنٛد یُس زن حتمی تۄہہِ نِش طلب چھِ، سُہ چھُ یی کہِ تُہۍ گٔژھِو تِہنٛدِس طریٖقہِ کارس پیروی کرٕنۍ۔ تہٕ اگر تُہۍ تہِ کٔرِو، تیٚلہِ گژھن تۄہہِ تِم خۄش، تَمہِ کھۄتہٕ کمس پٮ۪ٹھ گژھن نہٕ تِم تۄہہِ خۄش۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ تِمن جواب دِوان کہِ یہِ تِہُنٛد مطالبہٕ یا یہِ تِہُنٛد تمنا کِتھ پٲٹھۍ چھُ غلط، حقیٖقت حال کیٛاہ چھِ تہٕ تۄہہِ کیٛاہ پزِ کرُن۔ تہٕ اتھ سلسلس منٛز چھِ یہِ آیت شریفہ۔ فرمان اللہ تعالیٰ، ولن ترضى عنك اليهود ولا النصارى، بیٚیہِ نہ حض گژھن نہٕ ہرگز تہِ راضی تۄہہِ، یعنی اے رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ نِش نہ حض گژھن نہٕ راضی، تۄہہِ نہ حض گژھن نہٕ خۄش، اليهود ولا النصارى، نہ یہودٕے تہٕ نہ نصارى، حتى تتبع ملتهم، یوٚتام نہٕ تُہۍ تِہنٛدِس ملتس، یعنی تِہنٛدِس طریٖقس پیروی کٔرِو۔ یعنی تِہنٛز خواہش چھِ کہِ تُہۍ گٔژھِو دینِ اسلام نِش گژھٕنۍ دستبردار۔ پتہٕ چھُنہٕ تِہنٛدِ خٲطرٕ یہِ کافی، بلکہِ چھِ تِہنٛز یہِ تڑپ تہٕ طلب کہِ تُہۍ گٔژھِو تِہنٛدِس طریٖقس پیروی کرٕنۍ۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ دِوان جواب، قل إن هدى الله هو الهدى۔ تُہۍ فرمٲیِو، بے شک چھِ اللہ تعالیٰ سٕنٛزٕے رہنمٲیی حقیٖقی رہنمٲیی۔ گوٚو تُہُنٛد، اے یہود و نصارى، یہِ سمجھُن کہِ تُہۍ یتھ پٮ۪ٹھ دینِ منحرفس پٮ۪ٹھ چھِو، کہِ یہِ کیٛاہ چھِ ہدایت، یہِ کیٛاہ چھِ رہنمٲیی، پتہٕ تُہُنٛد بیٚین لوٗکن تہِ یہِ مطالبہٕ کرُن کہِ تِم کرن تُہٕنٛز پیروی۔ اَمہِ پتہٕ بطور خاص محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن اللہ تعالیٰ ہن دینِ حقُک پیغام ہٮ۪تھ تِم مبعوث کٔرۍ، تِمن نِش یہِ طلب کرُن، بیٚیہِ تِمن نِش یہِ مطالبہٕ روزُن کران کہِ تِم کرن تُہنٛدِس طریٖقس پیروی، یہِ چھُ جہل۔ تِکیازِ رۄب سُنٛد فرماوُن کہِ اللہ تعالیٰ سُنٛدُے ہدایت چھُ ہدایت۔ یعنی یُس تۄہہِ یہِ شکل چھو پننِس اتھ یہودیتس یا نصرانیتس کٔرمٕژ، یہِ چھےٚ منحرف۔ اتھ منٛز چھِ تُہُنٛد ذاتی، مطلب، خیالات، بیٚیہِ تُہنٛز ذاتی کارستانی چھِ اتھ منٛز شامل تہٕ دٲخل۔ اس لیے وۄنۍ کتہِ روٗد یہِ صاف و شفاف دیٖن؟ اگر وۄنۍ یہِ آسہِ ہا تہِ، اَمہِ پتہٕ آو وۄنۍ دیٖنِ ناسخ، یُس زن سارنٕے پٔتمٮ۪ن دیٖنن چھُ کالعدم کران۔ اس لیے تیٚلہِ تہِ اوس یہِ گژھان وۄنۍ کالعدم۔ تہٕ اَمہِ پتہٕ ییٚلہِ یہِ حالت چھِ اَمِچ، تہٕ حقیٖقت چھِ یِہے کہِ اللہ تعالیٰ سٕنٛزٕے رہنمٲیی چھےٚ حقیٖقی رہنمٲیی۔ اَمہِ پتہٕ چھُ رۄب فرمان رسول اکرم صلی اللہ علیہ وسلم، وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُمْ، وۄنۍ اگر تُہۍ پیروی کٔرِو یِہٕنٛزن خواہشن ہٕنٛز، یعنی نہ حض چھُنہٕ تۄہہِ ذاتی فٲصلہٕ کینٛہہ، یہِ نہ حض چھُنہٕ تُہنٛزِ ذاتی خواہشہِ پٮ۪ٹھ ترٛاونہٕ آمُت کینٛہہ کہِ اگر تۄہہِ یہِ مطالبہٕ کرن کہِ تُہۍ کٔرِو یِہنٛدِس ملتس پیروی، پتہٕ کیٛاہ کٔرِو تُہۍ اتھ پٮ۪ٹھ غور و خوض، والعیاذ باللہ، اَمہِ پتہٕ کیٛاہ کٔرِو تُہۍ یہِ اختیار، والعیاذ باللہ، یہِ چھیی نہٕ تُہنٛزِ خواہشہِ پٮ۪ٹھ ترٛاونہٕ آمُت تہٕ یہِ چھُیی نہٕ تُہنٛدِس فٲصلس پٮ۪ٹھ ترٛاونہٕ آمُت۔ معاملہٕ کیٛاہ چھُ؟ وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُمْ، اگر حض تُہۍ تہِ بفرض محال یِہنٛزن خواہشن ہٕنٛز پیروی کٔرِو، گوٚو یۄس یِہٕنٛز ملت چھےٚ، یعنی یُس یِہُنٛد دیٖن چھُ، یُس یِہُنٛد یہِ طریٖقہِ کار چھُ، اگر یہِ وحی خالص آسہِ ہا، سۄ ٲس تیٚلہِ بدل کتھ، حالانکہِ سۄ تہِ ٲس وۄنۍ، مطلب، منسوخ گٔمٕژ، مگر یہِ چھُ وۄنۍ یِہُنٛد خواہشاتن ہُنٛد پلند روٗدمُت۔ یہِ کینٛژھا یِم بیانات چھِ کران دیٖن کِس معاملس منٛز، یہِ کینٛژھا یِم ونان چھِ، یہِ سورُے چھُ یِہٕنٛزن خواہشاتن ہُنٛد، مطلب، اکھ مجموعہ اکھ۔ توے فرموو، وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُمْ۔ وۄنۍ اگر تُہۍ یِہٕنٛزن خواہشن ہٕنٛز پیروی کٔرِو، بعد الذی جاءک من العلم، امہِ بعد کہِ تۄہہِ نِش آو علم۔ علمہٕ سۭتۍ چھُ مُراد ییٚتہِ نَسَن علمِ دیٖن، سۄ وحی یۄس نبی صلی اللہ علیہ وسلمن کُن نازل گٔے قرآنِ کریٖم چہِ صوٗرتس اندر، بیٚیہِ تَمہِ کِس شرح احادیث مبارکن ہٕنٛدِس صوٗرتس اندر۔ یہِ علم یِتھ اگر تۄہہِ یِہٕنٛزن خواہشن ہٕنٛز پیروی کٔرِو، ما لک من اللہ من ولی ولا نصیر، تیٚلہِ آسہِ نہٕ تۄہہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یا تس نِش کانٛہہ دوستا تہٕ نہ کانٛہہ مددگارا۔ مطلب چھُ یہِ کہِ تیٚلہِ یُس اللہ تعالیٰ سُنٛد تۄہہِ خلاف فٲصلہٕ آسہِ، تتھ فٲصلہٕ کِس معاملس منٛز آسہِ نہٕ تۄہہِ کانٛہہ بکار یِنہٕ وول کینٛہہ، مددگار کانٛہہ۔ اس لیے یہِ آیتِ کریمہ چھُ اکھ واضح اعلان۔ یتھ اندر چھُ یہِ کہِ یہود و نصارا چھِ طلب کران اہلِ ایمانن نِش، اہلِ اسلامن نِش مختلف چیٖز، مگر توٚتامَتھ چھُنہٕ تِہُنٛد چین، توٚتامَتھ چھُنہٕ تِہُنٛد قرار، یوٚتامَتھ نہٕ تِم وٕچھن أمِس مُسلمانس کہِ یہِ کرِ تِہنٛدِس طریٖقس پیروی۔ وۄنۍ یُس زن تِہُنٛد طریٖقہٕ چھُ، تتھ چھُ اللہ تعالیٰ دِوان قرار اہواءہم، یِم چھِ تِہنٛدۍ خواہشات۔ کاش یہِ آسہِ ہا سُہ وحی یُس آسمان کہِ طرفہٕ موسیٰ علیہ الصلوۃ والسلامن بیٚیہِ عیسیٰ علیہ الصلوۃ والسلامن پٮ۪ٹھ نازل سپدیومُت اوس۔ وۄنۍ اگر تہِ تہِ آسہِ ہا، تَمہِ پتہٕ تہِ چھُ سُہ منسوخ۔ تہٕ مگر چوٗنٛکہِ یہِ چھُ روٗدمُت وۄنۍ تِہنٛز خواہشات، اس لیے چھُ یہِ زیادَے اکھ بوٚڑ بارٕ گُمرٲہی کہِ اِنسان کرِ اَمِچ پیروی، ییٚلہِ کہِ زن تس نِش سُہ علم آو یُس اللہ تعالیٰ ہن نازل کوٚر برذاتِ جلیلہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھُ پتہٕ اہم مسئلہٕ یہِ کہِ رب چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلمن کہِ اگر تُہۍ یہِ وحی یِنہٕ بعد یِمن لوٗکن ہٕنٛز پیروی کٔرِو، تۄہہِ تہِ آسہِ نہٕ کٕہٕنۍ اللہ تعالیٰ ہس نِش پتہٕ دوست تہٕ مددگار۔ ییٚلہِ تِہُنٛد معاملہٕ چھُ یہِ، أکِس عام اِنسان سُنٛد کیٛاہ حال چھُ؟ تہٕ اگر سُہ یہوٗد و نصاران ہٕنٛدٮ۪ن، تِہنٛزن خواہشاتن ہٕنٛز پیروی کرِ، تِہنٛدِس طریٖقس پتہٕ پتہٕ پکہِ، تٔمۍ سٕنٛدِ خٲطرٕ ییٚلہِ اللہ تعالیٰ سُنٛد غضب تہٕ عذاب نازل گژھِ، تٔمِس کُس آسہِ اللہ تعالیٰ ہس نِش بچاون وول؟ بالخصوص آخرتس اندر یۄس تٔمۍ سٕنٛدِ خٲطرٕ پکڑ آسہِ، تمہِ پکڑ نِش کُس آسہِ أمِس اِنسانس بچاون وول؟ اس لیے چھُ لازم یہِ کہِ أسۍ کرو ہمیشہِ، روزو أسۍ ہٮ۪سہٕ یہوٗد و نصاران ہٕنٛدٮ۪ن تِمن خواہشاتن، تِمن تِہنٛزن گُمرٲہین، یِم زن مسترد کرِ قرآنِ کریٖمن۔ بیٚیہِ کرو أسۍ ہمیشہِ کوٗشِش یِہے کہِ أسۍ سمجھو کتاب و سنت، یُس زن یتھ اللہ تعالیٰ ہن علم ناو دیُت۔ حقیٖقی معنن منٛز چھُ علمِ حقیٖقی تہٕ علمِ صحیح یہِ، تہٕ اَمہِ پتہٕ کرو اتھ علمِ صحیحس پیروی کرنٕچ کوٗشِش۔ بیٚیہِ منٛگو رب العالمینس کہِ رب العالمین دِیِن اَسہِ یہوٗد و نصاران ہُنٛد بالخصوص، بیٚیہِ تمام یِم زن منحرف چھِ تِہنٛدٮ۪ن گُمرٲہیو نِش بالعموم اجتناب تہٕ پرہیز کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.